بایِک چھِنہ گژھان؟ ٹوٗلِپ۔ بایِک۔ یہِ چھُ ٹھوٗل۔ ہاں؟ وَن سا، یہِ کُس ٹھوٗل چھُ؟ مےٚ کَتہِ ووٚن گانٛٹہٕ؟ میون مطلب چھُ، یہِ چھا اوم چھا؟ کیٛاہ چھا؟ ہسا یہِ۔ سایڈَس کیٛاہ چھُس تھاوُن؟ اے، بیگ سا شاید۔ تیٚلہِ پَتہٕ کَتہِ کَرِ یہِ بیگ؟ سا ہے، اَسہِ مےٚ بیگ تھاوُن۔ ہے، وَلہٕ پَکھ۔ سا فیصل صٲب۔ لُکھ چھِ نیران اورٕ۔ لُکھ چھِ نیران اورٕ۔ أسۍ چھِ پَکان یورٕ۔ أسۍ چھِ پَکان یورٕ۔ چھِ سَرَن تھٲومٕژ پیشن گویی اَکھ کٔرِتھ۔ کیٛاہ؟ سَرَن تہِ پیشن گویی چھِ کٔرمٕژ اَسہِ۔ سَرَن چھِ تھٲومٕژ پیشن گویی کٔرِتھ، یوٚت تہِ تُہۍ گٔژھِو نا۔ بہٕ وَنہٕ یی، کٲشرٮ۪و زیادٕ پَہم ییٖتو۔ صحیح۔ ییٚتہِ چھِ نیٚبرِم ییٚتہِ نظرِ گژھان۔ اچھا۔ اَدٕ کیٛاہ؟ وۄنۍ کَرہو أسۍ، تھاوو أسۍ دۄن ژۄن ییٚتٮ۪تھ چَنٛدٕ۔ تیٚلے واتو أسۍ، أسۍ ہے واتو شامَن تیٚلہِ یورَے۔ ہاں؟ ہے لالا، مِنِسٹر گژھن تِتھی آسٕنۍ، عام پبلِکس گژھِ ہا نہٕ تکلیف واتُن۔ ڈائریکٹ للت، VIP movement. وٕچھ سا، ییٚتنَس اوس اَسہِ گۄڈٕنِکِس پٮ۪ٹھ ایگ، تَتھ کُس آو اَسہِ؟ لۄکُٹ بَچہِ، تٔمۍ کوٚر نہٕ کَمپٕلیٖٹ کِہیٖنۍ، تَتھ ٲسۍ 7 سیکنڈ، سُہ تہِ گوٚو نہٕ کَمپٕلیٖٹ کِہیٖنۍ۔ دوٚیمِس پٮ۪ٹھ اوس اَسہِ کیلہٕ زٕ، 200 رۄپیہِ زیٖنِو تۄہہِ، ہاں، تُہۍ ٲسِو ترٛالہٕ پٮ۪ٹھ۔ ترٛیٚیمِس پٮ۪ٹھ چھِ اَسہِ کرٛیٖم رول، سُہ تہِ گوٚو کَمپٕلیٖٹ، مگر کوٚرُکھ نہٕ یہِ 50 سیکنڈَن۔ ژوٗرِم وَنے ژےٚ بَٹر، تھٔنۍ اَکھ چھِ کھیٚنۍ 15 سیکنڈَن۔ پوٗنٛژمِس پٮ۪ٹھ چھِ رِستہٕ، ییٚمِس چھِ رِستہٕ، ییٚمِس چھِ رِستہٕ۔ مےٚ کوٗتاہ ٹایم؟ یَتھ چھِ، یُس بَٹر چھُ نا، اَتھ چھِ 15 سیکنڈ ٹوٹل، تُلِتھ وُلِتھ۔ رِستَس چھِ اَسہِ 12 سیکنڈ، 12 سیکنڈ تھوٚومُت۔ 12 سیکنڈ ٹوٹل۔ بَٹر کٔژَن ہِنٛدۍ چھِ؟ سٲلِم، آ، ہاں؟ 15 سیکنڈ، یہِ چھِ 60ن ہِنٛز بَٹر۔ تُلِتھ 15 سیکنڈ، تُلِتھ۔ اگر تُلنَے تیٚلہِ اوٚڑ مِنٹ، اگر تُلنَے تیٚلہِ اوٚڑ مِنٹ۔ ناو کیٛاہ چھُے ژےٚ؟ ارسلان۔ ارسلان۔ کٔشیٖرِ منٛز چھِ بے روزگٲری صحیح۔ 1 minute 20 second. وَن حظ برادر، ؤنِو حظ یَتھ کوٗتاہ ٹایم دِمو أسۍ یِمَن؟ 15 سیکنڈ دٮ۪ل وٮ۪ل سورُے، وٕنہِ نہٕ کینٛہہ مگر۔ تیٚلہِ وَنو بہٕ، وٕنہِ نہٕ کینٛہہ، وٕنہِ نہٕ کینٛہہ۔ فیضان صٲب، یَتھ کیٛاہ وَنان؟ ایگ۔ ہاں؟ ایگ۔ ایگ، کشمیٖری پٲٹھۍ ؤنۍ تو اَسہِ۔ ٹھوٗل۔ ٹھوٗل، شاباش۔ 15 سیکنڈن چھِ زٕ کیلہٕ کھیٚنہِ۔ 15 سیکنڈ۔ آ۔ شیٚیِمِس پٮ۪ٹھ کیٛاہ چھِ اَسہِ؟ کباب۔ کباب۔ بیٚہہ سا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ اَسہِ گژھُن ٹوٗلِپ گارڈن چیلنج تھاونہِ۔ تی سا فیصل صٲب؟ صحیح، صحیح۔ چیلنج کیٛاہ چھِ تھاوٕنۍ؟ چیلنج چھِ آز واریاہ ٹایپٕچ چیلنج۔ آ۔ آز چھِ اَسہِ برٛیک کَرٕنۍ تمام ریکارڈ۔ صحیح۔ تہٕ مگر سِنگل سِنگل چھِ اَسہِ۔ صحیح۔ تہٕ وۄنۍ وٕچھو تَتہِ کُس آسہِ تہِ کَم کَران چیلنج۔ صحیح۔ سُہ وٕچھو تور وٲتِتھٕے۔ صحیح۔ أکیٛاہ روٗزِو تُہۍ یَتھ وِلاگَس سۭتۍ جُڑِتھ۔ صحیح۔ تہٕ وٕچھِو تُہۍ یہِ چیلنج کیٛاہ کیٛاہ گژھِ برونٛٹھ کُن۔ ریڈی۔ آز آیہِ اَسہِ باضٲبطہٕ ہیلمٹ سۭتۍ، کیٛازِ یِم چھِ چالان کران، یِمن گٔے حٲلٕے، یِمن چھُنہٕ گرٛینٕے۔ پٔتۍ کِنۍ تُلان فوٹو۔ یَتھ منٛز چھِ کیلہٕ، یَتھ منٛز چھِ جوٗس، یَتھ منٛز چھِ گۄشتاب، یَتھ منٛز چھِ رِستہٕ، یَتھ منٛز چھِ کباب۔ یہِ حظ فیضان صٲب، یَتھ منٛز چھِ واریاہ اَکھ آیٹم۔ بیٚیہِ چھِ أرلی مین تہِ سۭتۍ۔ بیٚیہِ چھِ فیضان صٲب، بیٚیہِ کمِٹ کران لُکھ۔ یَتھ منٛز چھِ، بیٚیہِ چھِ یَتھ منٛز فیضان صٲب، بٹر چھِ یَتھ منٛز، ہاں؟ صحیح۔ تہٕ أسۍ وٕچھو یا ایگ چھِ۔ تہٕ أسۍ وٕچھو آز گژھِ برٛیک ریکارڈ، یِم نٔے نٔے ریکارڈ۔ تہٕ لُکھ چھِ آز ٹھیٖک فیضان صٲب؟ آ، لُکھ چھِ ٹھیٖک۔ پٔکِو تیٚلہِ۔ پَکھ سا۔ ییٚتٮ۪ن کوٚر اَسہِ گۄڈَے اٮ۪نٹَر چِل اینڈ گرِل۔ تَتٮ۪ن چھِ کباب تُلُن، رِستہٕ تُلُن۔ بس۔ پَکہ۔ بسم اللہ۔ ییٚتٮ۪ن وٲتۍ أسۍ نَوگام باے پاس۔ ییٚتٮ۪ن نیرو أسۍ دٔچھُن، سۄنہٕ وارِ کِنۍ گژھو أسۍ۔ پَکھ سا لالا۔ دَپان بھیٖڑ چھِ تَتہِ واریاہ زیادٕ۔ وۄنۍ وٕچھو کۭژاہ بھیٖڑ آسہِ۔ اَسہِ گوٚژھ چیلنج گژھُن کُنہِ۔ اے کیٛاہ، گۄڈَے رُکنٲیِکھ أسۍ۔ وۄنۍ کیٛاہ حساب آو؟ آ، تِم ہا وٲتۍ ہور لالا۔ توتہِ تہِ کَروکھ أسۍ تِم پَتھ۔ تیٖل چھِ فِلحال۔ بسم اللہ۔ آز چھِ تھوڑا سا وُنل ہِش، کیٛازِکہِ بٕتھِ یۄس بال چھِ، یہِ چھِنہٕ پوٗرٕ یِوان اَتھِ سیوٚد صاف، نَتہٕ اوس یہِ چمکان آسان۔ کیٛاہ خۄش کیٛاہ تِمن۔ ہے۔ یہِ چھُ ہور پٮ۪ٹھ تیٚلہِ مسلہٕ۔ تیٚلے واتو أسۍ، أسے واتو شامن تیٚلہِ یورے۔ ہاں؟ ہے لالا، تِم ہا تٔرۍ اَپور تہِ۔ برونٛٹھ کَنہِ کٔدلَس تَرو أسۍ اَپور۔ اَتہِ آسَن بیٚیہِ، پَتہٕ چھِ بیٚیہِ رُکُن۔ یَپٲرۍ کِنۍ چھُ پَننُے ژیر گوٚمُت۔ 6 بجے ٲسۍ ییٚتی، أسۍ کَر واتو ٹوٗلِپ گاڈَن؟ اَوَے دَپان، ٹایمُک جلدی گوٚژھ نیرُن، کیٛازِکہِ پَیی چھِنہٕ بٕتھِ کیٛاہ گژھِ تہٕ کیٛاہ نہٕ گژھِ۔ گوٚو پنتھا چوک، أنٛدرَے أسۍ لیفٹ۔ گژھو أسۍ سۄنہٕ وار کِنۍ یور۔ أکیٛاہ چھِ شراب خانس بیٖڑ۔ اے ظُلمہٕ زوٚنٛگ۔ بیٖڑ کۭژاہ چھِ یَتھ۔ آ۔ ییٚمہِ سۭتۍ گوٚو ٹریفک جام۔ یِیِو تہٕ چیٚیِو شراب، آ۔ صحیح، صحیح۔ یَتھے۔ پٔزۍ پٲٹھۍ۔ یَتھ گوٚو نہ کٔشیٖرِ یی۔ یَتھ ییٚلہِ نہٕ نارٕ بمب وَسہِ، تیٚلہِ کیٛاہ گژھِ؟ سٲنۍ کٔشیٖر کَتہِ پَکہِ برونٛٹھ؟ أسۍ چھِ پانَے غلط۔ ییٚتٮ۪ن وٲتۍ أسۍ سۄنہٕ وار۔ وۄنۍ وٕچھو کَپٲرۍ گژھو۔ گُپہٕ کار کِنۍ گژھو کِنہٕ ڈل گیٹ کِنۍ گژھو؟ گُپہٕ کار کِنۍ چھِ نیران وٕنکیٚس، یِم چھِ یَلہٕ ترٛٲومٕتۍ۔ گُپہٕ کار کِنۍ چھِ یَلَے۔ Right side. وۄنۍ گٔژھ نہٕ مغزن یِنۍ بال۔ تو لالو، سۄ کۭتۍ ٹریفک پُلسہٕ وٲلۍ چھِ ڈٔٹِتھ أتی۔ بٕتھِ چھِ سٲرٕے سڑک یَلہٕ، کیٛاہ کَرو؟ چھِ پَکان پننہِ مَزٕ سان۔ سٲرٕے سڑک بٕتھِ یَلہٕ، پننہِ مَزٕ سان چھِ یِم پَکان۔ ییٚتہِ مرضی گژھٮ۪کھ تٔتی رُکن، ییٚتہِ مرضی گژھٮ۪کھ تٔتی دِ ناکہٕ تہٕ۔ ٹریفک پُلسہٕ وٲلِس کیٛاہ حساب آو؟ موٗمٮ۪نٛٹ۔ ڈایریکٹ للت۔ VIP movement. کیٛاہ کَرو أسۍ، کٲشِر چھِ لٔگِتھ تاونَس۔ مِنِسٹر گژھن تِتھی آسٕنۍ، عام پبلِکس گژھِ ہا نہٕ تکلیف واتُن۔ ییٚتہِ چھِ نِج ٹرٛک تِتھی، یِم عام پبلِکَس آزار چھِ واتناوان۔ فی الحال چھُنہٕ جام کینٛہہ، گوٚو ٹایم لَگہِ نہٕ کینٛہہ، کیٛازِکہِ SKICC نِش وٲتۍ أسۍ، ییٚتہِ پٮ۪ٹھ لَگہِ کَمٕے ٹایم وۄنۍ۔ اَتہِ پٮ۪ٹھ پیٚیہِ ڈایریکٹ نظر ٹوٗلِپ گارڈنَس کُن۔ اے، کیٛاہ آٹو وٲلِس وٲتۍ سا۔ اے رۄبا۔ اَتھ کیٛاہ دَباو؟ بوٗزتھا؟ بچا پان۔ دوٚپمَے بچا پان، اَتہِ چھِ اَتی رَٹان۔ بِچور اَکھ بایکہِ وول اوسُکھ روٚٹمُت، بایکٕے سیٖز۔ بوٗزتھا؟ أمِس ٲس بایکٕے سیٖز کٔرمٕژ۔ فیصل صٲبَس ووٚن مےٚ، اَتہِ چھِ ساڑٕے، بچا پان، أسۍ گژھو بیٚکہِ سایڈٕ۔ گٔے ڈبل ڈیکر، ڈبل ڈیکر بس، دُپُہُر بس یَتھ وَنان چھِ۔ وٕچھ سا وۄنۍ کَپٲرۍ گژھو أسۍ أنٛدۍ أنٛدۍ۔ تٔمِس بایکہِ وٲلِس بِچٲرِس ٲس ہیلمٹ تہِ لٲگِتھ۔ کیٛاہ پتہ کَتھ پٮ۪ٹھ ٲسٕکھ سیٖز تٔمِس بایِک کٔرمٕژ۔ بایِک چھِنہ گژھان؟ ٹوٗلِپ۔ بایِک تھاوٕنۍ ییٚتی۔ وۄنۍ کیٛاہ آسہِ پیدل گژھُن؟ پیدل۔ ہونُکھ۔ یِمَے ہونُکھ۔ بسم اللہ۔ سا فیصل صٲب، کَڑ ہیلمٹ وۄنۍ نٮ۪بر۔ ربہِ وٕنۍ۔ کَڑ وۄنۍ نٮ۪بر۔ اَتہِ کیٛاہ وٕچھکھ ژٕ؟ نہ سا، یہِ چھِ نٮ۪بر کَڑٕنۍ۔ اَتہِ وٕچھکھ ژٕ یِہوٚے بَتہٕ کوٗتاہ ہیوٗ۔ اوہ، وَلہ پَکھ۔ اوہو، بایکہِ چھِ یِم تھٲومٕتۍ جَنڈٕ زبردست۔ آ جناب۔ آز چھُ گوٚمُت کُنُے۔ ہاں؟ نہ سا، ہے، کُنُے چھُنہٕ گوٚمُت، بَڑٕ زبردست چھُو تُہۍ شوٗبان۔ کِہیٖنۍ سا۔ قسمَس پَتہٕ۔ آز بَنیو تِم ربہِ وٕنۍ۔ پَکھ سا۔ تِم چھِ پَتہٕ تِم نَمبلَن منٛز گوٚمُت۔ آ۔ آز کَرو۔ یِم گۄتہٕ اوس آسان گوٚمُت۔ یِم تھلہِ منٛز ٲسۍ آسان۔ تِمن اوس پَتہٕ یہِ گۄتہٕ اَتھ۔ سا فیصل صٲب۔ لُکھ چھِ نیران اورٕ۔ لُکھ چھِ نیران اورٕ۔ أسۍ چھِ پَکان یورٕ۔ أسۍ چھِ پَکان یورٕ۔ چھِ سَرَن تھٲومٕژ پیشن گویی اَکھ کٔرِتھ۔ کیٛاہ؟ سَرَن تہِ پیشن گویی چھِ کٔرمٕژ اَسہِ۔ سَرَن چھِ تھٲومٕژ پیشن گویی کٔرِتھ، یوٚت تہِ تُہۍ گٔژھِو نا۔ اچھا، یوٚت تہِ أسۍ گژھو۔ آ، تُہۍ گٔژھِو لیٹ۔ أسۍ گژھو لیٹ۔ مےٚ چھُ باسان تَتہِ گوٚو بنٛد۔ تَتہِ گوٚو بنٛد۔ سٲری چھِ ژَلان۔ اَوَے نیٚبرٕ کَنہِ۔ نیٚبرٕ کَنیُک چھُ سہل، ییٚتہِ چھِ کٲشُر اکھ گژھان نظرِ۔ ہاں؟ ہے، نیٚبرِمن تھاوُن گۄڈٕ یِم سمجھاوٕنۍ، یہِ کیٛاہ دٔلیٖل چھِ۔ کیٛاہ؟ گۄڈٕ چھِ سمجھاوٕنۍ نیٚبرِم، یہِ کیٛاہ دٔلیٖل چھِ، اَسہِ کیٛاہ چھُ کَرُن۔ ہے، یہِ چھِ ہِشی کَتھا۔ سڑک چھِ ہِشی۔ البتہ آ، آز تھاوو یُکنُے۔ ہے، یہِ چھِ گۄڈَے کباب ژھانڈان۔ آ، صحیح۔ بوٗزتھا؟ نہ، اَژان چھِ، اَژان چھِ، ٹِکٹ چھِ رَٹان۔ ہاں؟ گژھِ، گژھِ۔ وٲتۍ أسۍ گیٹَس نِش۔ ییٚتٮ۪ن چھِ ٹِکٹ کَڑٕنۍ۔ اَتھ کیٛازِ؟ ہے نہ سا، ٹِکٹ سا کَڑٕنۍ۔ فیضان صٲب، آز وٕچھو أسۍ ییٚتہِ وِدآوُٹ ٹِکٹ، کیٛازِ أسۍ چھِ وِدآوُٹ گژھِ نہٕ، کیٛازِکہِ ییٚتہِ چھِ سِکیورٹی آسان باضٲبطہٕ۔ آ، ٹایِٹ سِکیورٹی۔ پَتہٕ کیٛاہ چھُ پَتہٕ کَرُن؟ ہاں؟ پَتہٕ کیٛاہ چھُ پَتہٕ کَرُن؟ کیٛاہ چھُ کَرُن؟ ٹِکٹ سا ہاوٕنۍ اَتہِ تھَس یِمَن۔ کباب۔ کباب۔ یار، بَنٲے لٔڑکہٕ بیٛاکھ۔ بیٛاکھ۔ تٔمِس تھاوو رِستہٕ۔ جلدی جلدی، مگر فوراً۔ توٚرے سمجھ؟ ٹِکٹ پیٚیہِ نہٕ کَڑٕنۍ کینٛہہ، وَل سا۔ مٲہِر ییٚمیُک۔ کیٛاہ سا؟ پوشَن ہِنٛدۍ ناو سا چھِنہٕ پَیی۔ یِم گٔے ٹوٗلِپ۔ گٔے ٹوٗلِپ۔ بوٗز سا؟ ہسا یہِ۔ سایڈَس کیٛاہ چھُس تھاوُن؟ اے، بیگ سا شاید۔ سا ہے، اَسہِ مےٚ بیگ تھاوُن۔ پَکیٛاہ؟ اچھا، یہِ چھِ یہِ کھٮ۪ن چیٖزا، کھٮ۪ن چیٖز۔ لِفاف وِفاف گوٚژھ نہٕ اَتہِ ترٛاوُن کینٛہہ۔ چھِ تی، مےٚ دوٚپ أمِس بِچارِ کیٛاہ ووٚنُکھ۔ ژھوٚٹ گوٚژھ نہٕ ییٚتہِ پیوٚن۔ فیصل صٲب، کٲشِر چھا گژھان نظرِ؟ مےٚ چھُنہٕ باسان، مےٚ باسان ییٚتہِ چھِ یِم نیٚبرِم۔ کم چھِ، کم۔ زیادٕ چھِنہٕ، کمٕے چھِ۔ باسان نا درٛامٕتۍ۔ آ، سُلے، سُلے۔ وَلہ، وَلہ۔ وَلہ ژٕ۔ یِتھ کٔنۍ چھِ یِوان۔ ہے، کھوژا۔ بوٗزتھا؟ چھُ کھوژان، دَپان یِتھ کٔنۍ چھِ یِوان۔ وۄنۍ گوٚژھ گۄڈٕ آسُن پَتہ چیلنج چھِ کیٛاہ۔ آز وٲتۍ أسۍ فیضان صٲب ٹیوٗلِپ گارڈن۔ صحیح، صحیح۔ وَن سا پوشَن ہِنٛدۍ ناو، یِم ما چھِ یِنہٕ یوت یور؟ آ، یہِ گژھِ آسٕنۍ پَتہ تہِ۔ صحیح، صحیح۔ کیٛاہ ہٮ۪کَکھ ژٕ ؤنِتھ؟ بہٕ وَنہٕ یی، کٲشرے زیادٕ پَہَم ییٖتو۔ صحیح۔ ییٚتہِ چھِ نیٚبرِمٕے ییٚتہِ نظرِ گژھان۔ اچھا۔ اَدٕ کیٛاہ؟ وۄنۍ کَرہو أسۍ، تھاوو أسۍ دۄن ژۄن ییٚتٮ۪تھ چیلنج۔ سٲنۍ کٲم چھِ ییٚتنَس چیلنج تھاوُن تہٕ نیرُن، ہا؟ آ۔ أسۍ ما چھِ غلط وییَس منٛز پَکان؟ مگر تھاوَکھ کَمَن؟ بال۔ وَن سا ژٕ کیٛاہ کَرَکھ تَتھ؟ سٹاپ۔ سٹاپ۔ دوٚیِم بال۔ دوٚیمہِ بالہِ کَرو أسۍ، گِنٛدو أمِس چھَکہٕ۔ دوٚیِم کُس کَرِ بیٚیہِ؟ یَپٲرۍ چھُ اَسہِ لۄکُٹ مۄکُٹ اَکھ بَچہٕ۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ برٛین پٮ۪ٹھ چھُ یور آمُت۔ کیٛاہ؟ یہِ مۄکلاوون تہِ پَتہٕ گژھِ تۄہہِ تہِ عٲش کٔرِتھ۔ فیضان صٲب، یَتھ کیٛاہ وَنان؟ ہا؟ ایگ۔ ایگ۔ کشمیٖری پٲٹھۍ ؤنۍ تو اَسہِ۔ ٹھوٗل۔ ٹھوٗل، شاباش۔ یہِ چھُ ٹھوٗل۔ ہا؟ وَن سا، یہِ کُس ٹھوٗل چھُ؟ مےٚ کَتہِ ووٚن گانٛٹہٕ؟ میون مطلب چھُ، یہِ چھا اوم چھا؟ کیٛاہ چھا؟ بویلٕڈ چھا، کیٛاہ چھا؟ ژےٚ کِتھ کٔنۍ چھے پَے؟ اَتھ چھا کینٛہہ لیکھِتھ ویکھِتھ؟ نہ۔ تیٚلہِ؟ ژےٚ کِتھ کٔنۍ لَگوو ڈایگنوز یِتھَے کٔنۍ؟ ہا؟ کَریکٹ، کَریکٹ، ہا؟ چلو، رَٹ سا۔ ژےٚ دِمو أسۍ کوٗتاہ؟ پھٕٹراوُن چھُنہٕ یہِ کینٛہہ۔ نہ، أتھۍ منٛز چھُ پھٕٹراوُن۔ 7 سیکنڈن منٛز۔ وۄنۍ وَنان أسۍ ییٚتٮ۪تھ ویٖوَر، یہِ ہسا چھُ ٹف چیلنج۔ پتھر روٗزِو۔ ٹف چھُنہٕ یہِ کینٛہہ۔ نہ، ٹف چھُنہٕ یہِ۔ ٹف چھُنہٕ، بہٕ وَنہٕ ٹف چھُنہٕ۔ کَرَن وٲلِس کیٛازِ کہِ یہِ چھُ کوٚرمُت واریاہو۔ یہِ چھُ کوٚرمُت 7 سیکنڈن، 6 سیکنڈن منٛز۔ تَوَے چھِ أسۍ وَنان چیلنج، چیلنج۔ یہِ چھُ سِوِتھ۔ یہِ چھُ سِوِتھ۔ ژٕ چھُکھا ٹھیٖک، مطلب، ہٮ۪ککھا کٔرِتھ؟ کِنہٕ ایٚگزٲرٹ کَرَکھ؟ ہا؟ ہے، یہِ کَرِ۔ 7 سیکنڈ دِموے ژےٚ أسۍ۔ کوٗتاہ؟ یِتھ کٔنۍ ژٕ پھٕٹراوَکھ، یِتھ کٔنۍ ژٕ کھٮ۪کھ تیوٗتاہ۔ یِتھ کٔنۍ، ہا؟ چھا ٹھیٖک؟ سٹارٹ کَرو أسۍ؟ بسم اللہ، پَکھ سا۔ ہتا یا، أمِس ہا لَگَن 30 سیکنڈ۔ ییٚمۍ کوٚر، 30 سیکنڈ لَگَن یِتھ کٔنۍ۔ یَتھ کیٛاہ کوٚرُتھ ژےٚ؟ ژےٚ اوسُے سورُے زہر وۄنۍ ییٚتہِ پٮ۪ٹھ کَڑُن۔ ہے، وَن حظ، اَسہِ خٲطرٕ کیٛاہ چھُ چیلنج؟ چلو، ییٚتہِ حظ اوس اَسہِ پارٹِسِپٮ۪نٛٹ اَکھ تہٕ أمۍ ہوٗر۔ ژےٚ ہوٗرُتھ۔ ہا؟ وۄنۍ کیٛاہ وَنَکھ؟ ژےٚ ہوٗرُتھ۔ چلو، ہار جیٖت چھِ آسان آمژٕے، ہا؟ وۄنۍ کھیوٚو ژٕ رَٹ، کھیوٚو وۄنۍ ژٕ۔ کھیوٚو وۄنۍ، یہِ کھیٚیِو نہٕ یِہوٚے۔ چلو، آرام سان۔ ؤنِو حظ۔ لوتا، لوتا۔ لوتا۔ تہٕ بٲے کینٛہہ چھِ، یِم گٔے جمع، دوٚپُکھ، أسۍ کَرو چیلنج۔ گۄڈٕنیُک تہٕ دوٚیِم۔ گۄڈٕنِکِس تھوٚو اَسہِ آلریڈی ایگ، سُہ اوس 6-7 سیکنڈن، سُہ کوٚر نہٕ تٔمۍ کمپلیٖٹ کِہیٖنۍ۔ دوٚیِم پارٹِسِپٮ۪نٛٹ چھِ، یہِ چھِ ژوڈرِ پٮ۪ٹھ۔ تۄہہِ تہِ ووٚنوُ أسۍ کَرو فُڈ چیلنج، چھا؟ یور اَنہِ اَسہِ کینٛہہ آیٹم۔ گۄڈٕنیُک یُس زَن گۄڈٕنِکِس نمبرَس پٮ۪ٹھ اَسہِ ییٚمِس اَسہِ تھوٚمُت اوس، سُہ مۄکلیو۔ وۄنۍ ہُریو وۄنۍ 2، 3، 4 تہٕ 5 تہٕ 6۔ گوٚو پانٛژھ آیٹم چھِ اَسہِ یَتھ منٛز، تِم چھِ اَسہِ یَتھ منٛز، ژےٚ چھِنہٕ پَے یَتھ منٛز کیٛاہ کیٛاہ چھِ۔ ما چھِ پَے؟ یہِ چھِ گیم اَکھ۔ وَن سا، اگر ژٕ اَسہِ اوپنر ترٛاووتھ وٕنی، ژٕ ترٛاووتھ اَسہِ اوپنر کِنہٕ وَن ڈاوُن؟ اوپنرٕے۔ اوپنر ترٛاووتھ أسۍ۔ بالر چھِ کانٛہہ، سپوز تُہۍ چھِو بالر، تُہۍ ترٛٲیِو بال پننہِ حساب، پننہِ مقدار حساب۔ بالِنٛگ چھِو حظ کران؟ بالِنٛگ چھِو تُہۍ کران۔ یِم ترٛاوان بال، وَن سا ژٕ کیٛاہ کرکھ؟ گۄڈٕنِچ بال کرٕ بہٕ سٹاپ۔ ژٕ کرکھ دوٚیِم، گۄڈٕنِچ کرکھ ژٕ سٹاپ۔ وَن سا دوٚیِم۔ دوٚیِم اگر آس، تیٚلہِ لگاو چھکہٕ سیوٚدُے۔ دوٚیِم لگایہِ؟ چھکہٕ۔ گوٚو اگر سٹاپ مۄکلیو، سٹاپَس منٛز چھِنہٕ اَسہِ کِہیٖنۍ، سُہ گوٚو زیٖرو۔ وۄنۍ ما کھالون أسۍ یہِ بوٚٹھ؟ سُہ گٔے نااِنصٲفی۔ شیٚیِمِس پٮ۪ٹھ چھُ اَسہِ اوٚنمُت کباب۔ شیٚیِمِس پٮ۪ٹھ چھُ اَسہِ تھوٚومُت کباب۔ چیٲرٕس اکھ أمِس خٲطرٕ۔ گوٚو ژےٚ زیوٗنُتھ کباب، مگر یہِ زیوٗنُتھ نہٕ ژےٚ کینٛہہ۔ آ، یہِ چھُ یِہے کمپلیٖٹ کرکھ نا ژٕ۔ شیٚیِمِس پٮ۪ٹھ کیٛاہ چھُ اَسہِ؟ کباب۔ کباب۔ بیٚہہ سا۔ بیٚہہ ژٕ پتھر۔ آ، یَتھ چھُ آرام سان بِہُن پتھر۔ وَن سا، ژٕ کیٛاہ کٲم چھُکھ کران؟ پران۔ کٔژمہِ؟ 10تھس۔ بیٚیہِ کیٛاہ اَدر کینٛہہ کٲم کران؟ کیٛاہ؟ ژوٗنٛٹھۍ والنہِ منٛزٕ۔ ژوٗنٛٹھۍ والنہِ گژھان۔ گوٚو، کامہِ دۄہ چھِو تُہۍ کران اَصٕل۔ ہاں؟ کٲم چھِ کرٕنۍ۔ کٲم چھِ کرٕنۍ، پرنَس تہِ چھِ لاگُن مٲلِس پٮ۪ٹھٕے یوت، چھُنہٕ سورُے تھاوُن کینٛہہ۔ دوٚیِم چیٖز چھِ بے حیٲیی چھِ پیٖکَس پٮ۪ٹھ۔ وَن سا، یہِ رُکاونہٕ موٗجوٗب کیٛاہ پیٚیہِ اَسہِ کَرُن؟ بے حیٲیی۔ بے حیٲیی مطلب کیٛاہ چھِ؟ ژےٚ چھُے تران سمجھ؟ آ۔ وَن سا، کیٛاہ کیٛاہ پیٚیہِ اَسہِ کَرُن؟ سُدھرُن حظ، نٮ۪ماز وٮ۪ماز پَرٕنۍ۔ بیٚیہِ؟ نٮ۪ماز سۭتی یوت ما گژھِ سورُے؟ آ، بیٚیہِ؟ مول موج چھِ گرُک زیُٹھ۔ ہا؟ یہِ کٔمِس چھِ زیادٕ آرڈر، کٔمِس چھِ یہِ؟ رِمانٛڈ کٔمِس چھِ کَرٕنۍ؟ اَتھ چھُو تۄہہِ ٹھیٖک کِنہٕ اَتھ بہٕ ترٛاوو تۄہہِ؟ ہا؟ صحیح۔ ہا؟ کبابَس چھُنہٕ تۄہہِ پَے کینٛہہ ٹایم کوٗتاہ چھُ؟ کبابَس چھِ اَسہِ 2 مِنَٹ۔ کوٗتاہ؟ ژےٚ دِمو أسۍ 50 سیکنڈ۔ چھا ٹھیٖک؟ 50 سیکنڈن اگر ژٕ کرکھ۔ اَکھ چھِ حظ کھیوٚن؟ اَکوے ٹوٹل۔ کڑ سا، تُل سا۔ ہاو یا، سورُے مۄکلاوَکھ آبٕے۔ فیضان صٲب، کبابَس کوٗتاہ ٹایم چھِ أسۍ دِوان؟ کڑ کڑ نٮ۪بر، تھاو یَتھ پٮ۪ٹھ۔ تھاو۔ ہے فیضان صٲب، یہِ ما چھِ لۄکُٹ کباب؟ تیٚلہِ ہا بوٚڑ چھے۔ کبابَس کوٗتاہ ٹایم چھُ؟ کبابَس کوٗتاہ ٹایم چھُ؟ نہ، نہ۔ 2 مِنَٹ۔ ژےٚ کوٗتاہ دیُتُے اَسہِ؟ 50 سیکنڈ۔ اگر ژےٚ زیوٗنُتھ، أسۍ دِموے ژےٚ پرٛایز۔ کیٛاہ دِموے؟ سُہ وَنوس اینڈَس۔ کیٛازِ وَنو اینڈَس؟ أسۍ چھِ وَنان ہر وِزِ، ہر ساتہٕ چھِ أسۍ وَنان گۄڈٕنٮ۪تھ، یَتھ کیٛازِ وَنو أسۍ اینڈَس؟ یِما آرام۔ تَلہ وَن، یَتھ کیٛازِ وَنو اینڈ؟ نہ، ترٛیش چھِنہٕ اَتھ کینٛہہ۔ سٹارٹ کَرو أسۍ؟ کٔرِو حظ۔ بسم اللہ، پَکھ سا۔ 50 سیکنڈ چھِ۔ چیلنج چھُنہٕ وَننُے یوت کینٛہہ، بہٕ کَرے چیلنج، یہِ چھُ پٮ۪ٹھ۔ ہاں؟ اَڑے چھِنہ بوٚڑ تہِ چھِنہ، یہِ چھِ تُلِتھ آسان کباب۔ ہاں؟ کویِٹ چھُنہٕ کَرُن۔ کویِٹ۔ کویِٹ کیٛازِ کَرِ؟ تیٚلہِ کیٛازِ ووٚتھُکھ ژٕ چیلنجَس؟ 1 مِنٹ دِمو سا۔ ہے، کَتہِ حظ، یہِ چھُ فیل کٔرٕے، أمِس ما دِ کانٛہہ مِنٹ۔ ہے، مۄکلیو۔ ہے، ژٕ کر کٲم، بوزٕ۔ 17 سیکنڈ گٔے، کھیٚو أڑہن تہٕ دِیِو یِمن أڑہن بٲگرٲیِتھ۔ یِمن لۄکٹٮ۪ن، أکیٛاہ یِمن، ییٚمِس دِ أڑہن، ہُمِس دِ أڑہن۔ أکیٛاہ ہُمِس دِ ہُمِس، أکیٛاہ ہُمِس دِ أڑہن۔ أکیٛاہ چھِنہ أکیٛاہ ہُہ بچہٕ۔ رَٹ۔ کھیٚو، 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 یہِ چھِ صاف تھاوُن۔ دِیِو أمِس أڑہن۔ وَل سا، بیٚیہِ کُس کَرِ چیلنج؟ ہاں؟ فیملی سۭتۍ ٲسِو تُہۍ آمٕتۍ۔ چلو، یہِ گوٚو ٹھیٖک۔ کیٛازِ؟ کیٛازِکہِ یِتھ کٔنۍ چھِ سٹرٛٮ۪س دوٗر گژھان۔ گَرِ یوت چھُنہٕ بِہُن، یِم کامہِ چھِ وٕچھِنۍ۔ البتہ چکرس چھِ گژھُن، مگر یہِ چھِ کُنہِ حدس تام گژھُن۔ تۄہہِ مےٚ کَتھ سمجھ؟ تہٕ فیملی سۭتۍ چھِو تُہۍ ییٚتہِ؟ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ ترٛال پٮ۪ٹھ۔ ترٛال پٮ۪ٹھ آے، ترٛال پٮ۪ٹھ آیوا تُہۍ؟ پٔکِو ییٚتہِ بیٚہمو۔ فیضان صٲب دوٚپُس، پٔکِو ییٚتہِ بیٚہمو۔ چلو، ترٛال پٮ۪ٹھ چھِ برٛدر، تۄہہِ کیٛاہ چھُ ناو؟ عادل۔ عادل صٲب، أسۍ چھِ ترٛال اَکہِ دۄیہِ لَٹہِ آمٕتۍ۔ البتہ وۄنۍ آو اَسہِ ترٛال کُے یور۔ چھا کِنہٕ نہ؟ اِنشاء اللہ أسۍ یِمو بیٚیہِ۔ یہِ مۄکلیو اَسہِ اَتھ منٛز۔ گۄڈٕنیُک، شیٚیِم۔ اَتہِ ہُرے أسۍ دوٚیِم، ترٛیٚیِم، ژوٗرِم تہٕ پوٗنٛژِم۔ گوٚو اَتھ منٛز چھِ کمپٹِشن کَرُن۔ تہٕ وۄنۍ چھُنہٕ تۄہہِ پَے تۄہہِ کیٛاہ یِیِو لَکَس منٛز یا تۄہہِ کیٛاہ یِیِو نہٕ۔ سُہ ما چھُ اَسہِ پَے کِہیٖنۍ، سُہ چھُنہٕ لیکھِتھ کِہیٖنۍ۔ تہٕ تُہی ؤنِو، وۄنۍ دِمو أسۍ تۄہہِ اَکھ فارمولا۔ تۄہہِ وَنو أسۍ دوٚیِم رٔٹِوا تُہۍ، ترٛیٚیِم رٔٹِوا، ژوٗرِم رٔٹِوا یا پوٗنٛژِم۔ وۄنۍ وَنو نہٕ ژےٚ ہُتھ کٲٹھۍ کینٛہہ، تُہۍ کِرکَٹ چھُوا گِنٛدان، تُہۍ کٔژ رَن چھِو کَران، کیٛاہ چھِو کَران، شارٹَس منٛز وَنو تۄہہِ أسۍ۔ دوٚیِم۔ دوٚیِم رٔٹِو تُہۍ۔ وۄنۍ چھُ وٕچھُن دوٚیمِس پٮ۪ٹھ کیٛاہ چھِ۔ ہاں؟ تقریٖباً چھِ دوٚیمِس پٮ۪ٹھ کیل آسہِ تقریٖباً۔ کیٛاہ آسہِ؟ مگر اَکٕے۔ سِنگل کیل۔ تُہۍ کیٛاہ کٲم چھِو کَران؟ فارمسِسٹ حظ۔ دوٚیمِس پٮ۪ٹھ چھِ کیل، کیٛاہ چھِ؟ کیٛاہ چھِ؟ کیل۔ کھیٚوا کیل، کھیٚوا؟ اَہَن حظ۔ کھیٚیِو حظ؟ اَکھ کیل زَن دِمو تۄہہِ، وَن سا کٔژَن سیکنڈَن کھیٚیِو تُہۍ؟ تۄہہِ کۭتِس چھُ تھوٚمُت یہِ ٹایم کۭتِس چھُ؟ بہٕ وَنو پَتہٕ تۄہہِ، بہٕ وٕچھٕ گۄڈٕ تُہُنٛد۔ 15 سیکنڈَن کھٮ۪وان۔ 15 سیکنڈَن۔ مِنٹَس چھِ أسۍ دِوان شےٚ کیلہٕ۔ مِنٹَس چھِ أسۍ دِوان شےٚ کیلہٕ، سُہ چھُ کَمپٕلیٖٹ تہِ گژھان۔ وَن سا اَمہِ حساب کوٗتاہ ٹایم گوٚو أکِس کیلہِ؟ 10 سیکنڈ۔ 10 سیکنڈ چھُ۔ ٹھیٖک حظ۔ ٹھیٖک حظ چھُ، یہِ حظ گٔے 5 سیکنڈن منٛز۔ فیضان صٲب، کیٛاہ چھِو وَنان تُہۍ؟ اَتھ حظ چھُ وَننُے وۄنۍ کینٛہہ، دِس حظ۔ 10 سیکنڈن۔ اَہَن حظ، پَتہٕ زَن دِموس 12 سیکنڈ دِموس، نیٖرِو ٹھیٖک۔ 15 سیکنڈن چھِ زٕ کیلہٕ کھیٚنہِ۔ 15 سیکنڈ۔ آ۔ نہ، سُہ چھُ 15 سیکنڈ، زٕ کَتہِ؟ 15 سیکنڈن چھِ زٕ کیلہٕ کھیٚنہِ۔ وَن سا۔ 20 سیکنڈ دِس۔ 15 سیکنڈن چھِ زٕ کیلہٕ کھیٚنہِ۔ کیٛازِ گۄڈٕ روز؟ اگر نہٕ ژٕ یہِ وَنکھ نا، بہٕ کھٮ۪مہٕ ہا کَتھٕے۔ یہِ ژےٚ ووٚنُتھ نا اَتٮ۪تھ، یہِ ہسا چھِ، کیٛاہ چھُ؟ چلو، 15 سیکنڈن چھِ زٕ کیلہٕ کھیٚنہِ۔ کھیٚیوا؟ یِم چھِ لۄکچہِ کیلہٕ۔ اگر بَجہِ آسَن نا، بہٕ تھاوٕ ہا۔ ٹھیٖک چھا؟ ٹھیٖک چھا؟ اگر تُہۍ کھیٚیِو، أسۍ دِمو تۄہہِ 200 رُپیٖز۔ ٹھیٖک چھا؟ ضروٗری چھُنہٕ تُہۍ کٔرِوا نہ کٔرِوا، یہِ چھُ اَکھ فن۔ تۄہہِ مےٚ قسم، تۄہہِ سۭتۍ گوٚو ییٚتٮ۪ن مُلاقات، سُہ چھُ اَکھ بوٚڑ اَکھ چیٖز۔ کیلہٕ زٕ چھِ، یِم چھِ پنٛجہِ کیلہٕ، پنٛجہِ کیلہٕ چھِو حظ پَے؟ تۄہہِ ووٚن مےٚ 15 سیکنڈن زٕ کیلہٕ۔ ہاں؟ چھِنہ تَوَے، مےٚ تھوٚو ٹایم ٹھیٖک، رَٹ حظ۔ بیٚہہ حظ ژٕ پَتھر۔ نہ، نہ، کیل چھِنہٕ ژَٹٕنۍ کینٛہہ۔ نہ، اَصٕل پٲٹھۍ چھُ بِہُن۔ اَصٕل پٲٹھۍ چھُ بِہُن۔ پَتھر حظ، پَتھر، سیوٚد۔ تھاو حظ شیٖٹ تَل۔ ناو ؤنِو تُہۍ؟ عادل صٲب کَتہِ پٮ۪ٹھ؟ ترٛالہٕ پٮ۪ٹھ۔ پَکھ سا۔ 15 سیکنڈ دِل وِل سورُے، وٕنہِ نہٕ کینٛہہ مگر۔ تیٚلہِ وَنو بہٕ، وٕنہِ نہٕ کینٛہہ، وٕنہِ نہٕ کینٛہہ۔ تُہۍ چھِوا ریڈی؟ ہارٹ بیٖٹِنٛگ کینٛہہ؟ نہ حظ۔ کِہیٖنۍ نہٕ۔ ٹھیٖک، فِٹ۔ بسم اللہ، پَکھ سا۔ مۄکلے أکسٕے سیکنڈس منٛز اکھ کِلوٗ۔ 200 پرٛایز، 200 پرٛایز۔ ہے، مےٚ مۄکلو۔ شاباش، سویلو چھُ کرُن۔ یِمو زیٖنۍ کوٗتاہ؟ 200 رۄپیہِ۔ اونر دِ ییٚتہِ اَسہِ، یُس اَسہِ اونر چھُ اَسہِ، کیٛازِ آز لوٚگ اَسہِ ہوا واریاہ کٲلۍ برونٛہہ۔ چلو، آ، تُہۍ تہِ کٔرِو اَتھ۔ مےٚ کٔرِو چیلنج اکھ۔ توتہِ کوٚر اَسہِ شُکُر، اَسہِ تھوٚو 200۔ اَسہِ توٚر نہٕ توتہِ 10,000 رۄپیہِ۔ ییٚتہِ چھِ اَسہِ عادل صٲب تہٕ یِمَن چھِ یِم بٔچی، تُہٕنٛدِ فادر چھِو حظ یِمَن تُہۍ؟ انکل۔ مَسلہٕ۔ یہِ زیوٗنوٕ تۄہہِ یِمو، یِم گوٚو تۄہہِ 200۔ چیٲرٕس اکھ۔ آ، ترٛیٚیِمِس پٮ۪ٹھ چھِ کرٛیٖم رول۔ سُہ حظ وٕچھ مےٚ۔ آ، کرٛیٖم رول۔ پھسیو۔ نہ حظ، بہٕ کیٛازِ؟ آ، مےٚ توٚر نہ۔ 50 سیکنڈ چھِ ٹوٹل۔ 50۔ آ۔ وۄنۍ وٕچھو کَمہِ آیہِ۔ مگر اکھ چیٖز۔ کبابس ٲسۍ وۄنۍ وَنان یہِ مۄکلہِ۔ مگر اکھ چیٖز، فیضان صٲب، مےٚ چھُ باسان أمِس ما کرو أسۍ کم تتھ تہِ۔ یِم چھِ کھٮ۪نہٕ وٲلۍ ییٚتنَس۔ نہ، أسۍ وٕچھو نا گۄڈٕ کَمہِ آیہِ چھُ یہِ۔ بہٕ وَنو تۄہہِ یورَے کٔرِو کم۔ وَن سا یَتھ کوٗتاہ ٹایم دِکھ ژٕ؟ نہ، مےٚ باسان اَتھ لَگن 120 سیکنڈ۔ وَن سا فیضان صٲب، یَتھ کوٗتاہ ٹایم دِنہٕ یِم؟ وَن سا، وَن سا تۄہہِ۔ 120 سیکنڈ۔ وَن حظ برادر، ؤنِو حظ یَتھ کوٗتاہ ٹایم دِمو أسۍ یِمَن؟ ہاں، 50 چھا ٹھیٖک؟ 50 سیکنڈ چھا ٹھیٖک تی حظ؟ چلو، 50 سیکنڈ۔ وۄنۍ کھیٚزیو نہٕ تُہۍ کینٛہہ، بِہِو تُہۍ پَتھر، بِہِو۔ بِہِو پَتھر۔ تُل، بِہِو نہٕ پَتھر۔ 50 ما چھُس کم؟ 50 چھِ ٹھیٖک۔ تہٕ یہِ حظ چھُ کرٛیٖم رول، یہِ وٕچھ حظ، یہِ نہ چھُنہٕ اگر تُہۍ 50 سیکنڈ کھیٚیِو، اِنٹوٗ دِمو أسۍ ییٖتِس یہِ چھُنہ مطلب مارکیٹَس منٛز 5۔ یعنی یہِ چھِ 20 رۄپیہِ چھِ، یہِ 100 رُپیٖز دِمو تۄہہِ أسۍ۔ نہ، 50 حظ گژھِ نہٕ یہِ۔ ٹراے چھِ کَرٕنۍ۔ ٹراے چھِ کَرٕنۍ۔ ٹراے چھِ کَرٕنۍ، ٹراے چھِ کَرٕنۍ۔ بِہِو تُہۍ پَتھر۔ آز ہے پھسوتھس یتھ۔ ژےٚ دے چیلنج چھُ اَمہِ پتہٕ دِژ مےٚ کوٚرمُت ایٚکسیپٹ۔ مگر یہِ چھُنہ بدلے۔ مےٚ ووت گٲنٛٹہٕ پیاران، بہٕ اوسُس دَپان، سُہ اوس گرا اوس۔ ریڈی چھا؟ ژےٚ چھِ مےٚ چیلنج۔ ناو کیٛاہ ؤنِو تۄہہِ؟ رئیس احمد۔ تُہۍ کیٛاہ کٲم چھِو کران؟ بہٕ چھُس کران سٔروِس۔ تُہۍ کَتہِ چھِو بسان؟ آ، بہٕ چھُس پُلوامہِ۔ نصیحت اکھ چھِ کرٕنۍ۔ آ، نصیحت اکھ چھِ کرٕنۍ۔ زٕ نصیحت۔ صحیح، ؤنِو۔ نصیحت کرو أسۍ یہِ کہِ تُہۍ یِیِو سا، مطلب، یُس یہِ سیر و تفریٖق چھِ أسۍ کران، صحیح۔ خاص کر کشمیٖرٕکۍ لُکھ، صحیح۔ یِم یِیِن۔ صحیح۔ مگر یِم یِیِن بالکل پردٕ سان، صحیح۔ اصٕل پٲٹھۍ، کانٛہہ، صحیح۔ بے حیٲیی، کُنے قٕسمہٕ بے حیٲیی گٔژھ، صحیح۔ نہٕ گژھٕنۍ یَتھ منٛز۔ کِہیٖنۍ۔ کیٛازِ اللہ تعالیٰ ہن چھُ اَسہِ فرمومُت پانہٕ تہِ، تُہۍ کٔرِو چکر، کٔرِو، صحیح۔ سیر و تفریٖق کٔرِو، تُہۍ وٕچھِو میٲنۍ، مطلب، یہِ خدٲیت کیٛاہ چھِ۔ صحیح، صحیح۔ مگر اَتھ منٛز چھُ تھاوُن خاص خیال کہِ بے حیٲیی چھَنہٕ کَرٕنۍ کینٛہہ، یا، کِہیٖنۍ۔ سُہ ڈرٛگٕس وگٕس چھُنہٕ کَرُن کینٛہہ، کِہیٖنۍ۔ تَمہِ آیہِ چھُ پَکُن، تَمہِ آیہِ چھُ نظارٕ، اَمیُک فٲیدٕ تُلُن۔ صحیح۔ یہِ گوٚژھ روزُن یادگار۔ آ۔ چیٲرٕس اکھ یِمن خٲطرٕ۔ 50 سیکنڈ چھُ ٹوٹل ٹایم۔ اگر تُہۍ کٔرِو 100، آ، 100 رُپیٖز پرٛایز۔ مےٚ دوٚپ 50 ہیوٚر تھٲیِو۔ نہ، تیُتُے چھُ۔ بسم اللہ، پَکھ سا۔ 50 سیکنڈ چھِ، وُنہِ چھِ، وُنہِ گوٚوُے نہٕ کینٛہہ۔ شاباش۔ ہیٚکِو تُہۍ آرام۔ دوٚپمَے نا، یہِ پھسیو کَتھ؟ یہِ پھسیو وُلٹہٕ چیلنجس۔ أمۍ ووٚن نا پانَے۔ دوٚپ، بہٕ کیٛاہ چھُس کران؟ تُہٕنٛدۍ برادرن ییٚتہِ نَس 200 رۄپیہِ زیٖنۍ یِمو کیلہٕ زٕ کھٮ۪نَس، یِم چھِ پنجہِ کیلہٕ۔ نہ، لۄکچہِ کیلہٕ آسہٕ تِم۔ أسۍ چھِ بَجہِ بَجہِ کیلہٕ تھاوان البتہ۔ ہاں؟ بیٚیہِ آسہِ چِتری۔ اگر ہارڈ آسہِ ہا، تیٚلہِ۔ آ۔ 30 سیکنڈ گٔے۔ 20 سیکنڈ چھِ ٹوٹل۔ ہاں؟ آ، بِریانی۔ کویِٹ کٔرِوا؟ کویِٹ کٔرِوا؟ تُل سا، گٔے 50 سیکنڈ۔ تُل سا، آوُٹ۔ تُہۍ زٕ، تُہۍ زٕ۔ لوٚت حظ ژوٗرِم پَرٕ۔ ہے، لوٚت حظ۔ ییٚتہِ چھِ اَسہِ فیضان صٲب ترٛٮ۪وٕنی۔ مطلب، مگر چھِ اَسہِ زٕے۔ پارٹِسِپٮ۪نٛٹ چھِ ترٛےٚ، اَکھ، زٕ تہٕ ترٛےٚ۔ نہ وٲتِو اَسہِ تُہی کینٛہہ، نہ تُہی۔ یِمنٕے دۄن ہا؟ ییٚتہِ چھِ اَسہِ زٕ۔ وۄنۍ کیٛاہ کیٛاہ مۄکلیو اَسہِ؟ وۄنۍ کیٛاہ کیٛاہ چھِ اَسہِ؟ ژوٗرِم تہٕ پوٗنٛژِم۔ بس۔ ژوٗرِم تہٕ پوٗنٛژِم۔ مگر اَکھ چیٖز چھِنہ، ہاں؟ یہِ رَٹہِ پوٗنٛژِم تہٕ ژوٗرِم، یہِ رَٹہِ ژوٗرِم۔ وۄنۍ چھُنہ وٕچھُن سُہ گژھِ ہا کَمپٕلیٖٹ کِنہٕ نہ۔ چلو ٹھیٖک چھُ۔ گۄڈٕ کُس کَرناوون، لۄکُٹ ہا بوٚڑ؟ گۄڈٕ کَرون بوٚڑُے۔ ہاں؟ گۄڈٕ کَرون بوٚڑُے۔ گۄڈٕ کُس ترٛاوون أسۍ وۄنۍ؟ بوٚڑُے۔ وٕچھ سا، ییٚتہِ نَس اوس اَسہِ گۄڈٕنِکِس پٮ۪ٹھ ایگ، تَتھ کُس آو اَسہِ؟ لۄکُٹ بَچہٕ، تٔمۍ کوٚر نہٕ کَمپٕلیٖٹ کِہیٖنۍ، تَتھ ٲسۍ 7 سیکنڈ، سُہ تہِ گوٚو نہٕ کَمپٕلیٖٹ کِہیٖنۍ۔ دوٚیمِس پٮ۪ٹھ اوس اَسہِ کیلہٕ زٕ، 200 رۄپیہِ زیٖنِو تۄہہِ۔ ہاں؟ تُہۍ ٲسِو ترٛالہٕ پٮ۪ٹھ۔ ترٛیٚیِمِس پٮ۪ٹھ چھِ اَسہِ کرٛیٖم رول، سُہ تہِ گوٚو کَمپٕلیٖٹ، مگر کوٚرُکھ نہٕ یہِ 50 سیکنڈَن۔ ژوٗرِم وَنے ژےٚ بَٹر، تھٔنۍ اَکھ چھِ کھیٚنۍ 15 سیکنڈَن۔ پوٗنٛژمِس پٮ۪ٹھ چھِ رِستہٕ، ییٚمِس چھِ رِستہٕ، ییٚمِس چھِ رِستہٕ۔ مےٚ کوٗتاہ ٹایم؟ یَتھ چھِ، یُس بَٹر چھُنہ، اَتھ چھِ 15 سیکنڈ ٹوٹل تُلِتھ وُلِتھ۔ رِستَس چھِ اَسہِ 12 سیکنڈ، 12 سیکنڈ تھٲومٕتۍ۔ 12 سیکنڈ ٹوٹل۔ بَٹر کٔژَن ہِنٛدۍ چھِ؟ سٲلِم، آ، ہاں؟ 15 سیکنڈ، یہِ چھِ 60ن ہِنٛز بَٹر۔ تُلِتھ 15 سیکنڈ تُلِتھ۔ اگر تُلنَے تیٚلہِ اوٚڑ مِنٹ، اگر تُلنَے تیٚلہِ اوٚڑ مِنٹ۔ وَن سا۔ ہاں؟ تُلِتھ ہا؟ 15 سیکنڈ ٹوٹل۔ ٹھیٖک چھا؟ چلو۔ وۄنۍ تھاوو فیضان صٲب گۄڈٕ ییٚمِس کِنہٕ گۄڈٕ ییٚمِس؟ گۄڈٕ گۄڈٕنیُک۔ چلو، یہِ ترٛاوون یَلہٕ۔ ژےٚ ووٚنُتھ رِستہٕ، ہاں؟ بیٚہہ سا پَتھر ژٕ۔ رِستہٕ کٔژَن سیکنڈَن چھِ؟ 12 سیکنڈ۔ 12، 12۔ کر ژٕ یَتھ ناو۔ اَکھ رِستہٕ۔ سیوٚد بیٚہہ ژٕ پَتھر، بیٚہہ ژٕ سیوٚد پَتھر۔ نہ، سیوٚد ہا سیوٚد کٔرۍ۔ ژاٹہٕ کوٚٹا، ژاٹہٕ کوٚٹ۔ ژاٹہٕ کوٚٹا۔ یہِ اوس نا ہوٚتنَس، یہِ اوس آبَس منٛز ہوٚتنَس، یہِ سِومِنٛگ پوٗلَس منٛز دِوان یِم گۄتہٕ۔ چلو۔ تُہۍ کیٛاہ وٲتِو یِمَن؟ کُس حظ؟ تُہۍ وٲتِو نہٕ یِمَن کِہیٖنۍ؟ آ، بِلکُل، یہِ چھُ چلو، کیٛاہ؟ یہِ چھُ مےٚ لۄکُٹ بوے۔ کَریا چیلنج، کَریا؟ فِلحال چھِ أمِس یہِ نہ، نہ، فِلحال نہٕ کینٛہہ۔ تُہۍ ہیٚکوا مرضی پننہِ، تُہنٛدِ مرضی پٮ۪ٹھ چھِ یہِ چیلنج کران۔ ترٛیش، پَتہٕ چھُ ہو سکتا ہے اگر گٲنٛٹہٕ ترٛیش۔ ترٛیش چھِ اَسہِ سۭتۍ، ترٛیش تھاوو أسۍ، مگر چینج چھِنہٕ کِہیٖنۍ۔ کَرے چیلنج، کَرے؟ پَتہ وٕنکیٚنَس چھَنہٕ چینج، تَمہِ پَتہٕ اگر مے بی باسیو۔ وۄنۍ وَنہٕ بہٕ یورَے، وۄنۍ وَنہٕ بہٕ، تُہۍ مہٕ کھوٗژِو کِہیٖنۍ، وۄنۍ وَنہٕ بہٕ یورَے، أزِکۍ بَچہِ چھِنہ، أزِکۍ بَچہِ یِم کھٮ۪وان زیادٕ۔ گۄڈٕ بوٗزِو مےٚ، یِمَن گژھِ نہٕ کِہیٖنۍ، ٹوٹل کِہیٖنۍ۔ البتہ، البتہ۔ نہ، ژٕ کر۔ ژٕ کوٗتاہ ہٮ۪کھ؟ ژٕ کوٗتاہ ہٮ۪کھ؟ ژٕ وَن، ژٕ کوٗتاہ ہٮ۪کھ؟ ژٕ کوٗتاہ گوٚژھ آسُن یَتھ پرٛایز؟ کھٮ۪نَس۔ تھاو، ژٕ مہ کر کِہیٖنۍ۔ تُل سا۔ 50 رۄپیہِ چھِ اَتھ مارکیٹَس منٛز کاسٹ۔ کوٗتاہ؟ 50 سیکنڈ چھِ اَتھ مارکیٹَس منٛز کاسٹ۔ ژےٚ دِمو أسۍ اِنٹوٗ 2 کٔرِتھ، ایکس اِنٹوٗ 2۔ کوٗتاہ گوٚو؟ 100 گوٚوُے ژےٚ پرٛایز، چھا ٹھیٖک؟ ٹھیٖک چھا؟ ٹھیٖک چھا؟ چلو۔ پَران کٔژمہِ چھُکھ؟ فورتھَس۔ پَرُن چھا؟ بسم اللہ، پَکھ سا۔ 12 سیکنڈ چھِ۔ ژٕ پھٕٹراوَکھ ریکارڈ تیٚلہِ۔ بَڑٕ مازدار چھِ۔ گرم تہِ چھُ یہِ۔ کویٹ، کویٹ، وَتھ سا، وَتھ سا، کھےٚ سا آرام سان، نیر سا۔ وۄنۍ چھِ اَسہِ لاسٹ۔ بَٹرا۔ سۄ تہِ تھٔنۍ۔ ہاں؟ یہِ کٔژَن سیکنڈَن چھِ؟ 15۔ یہِ چھِ بَٹر، بَٹر۔ وَلہ۔ تہٕ ییٚتنَس چھِ کینٛہہ پبلِک گوٚو جمع، تہٕ یِمو دوٚپ أسۍ کَرو چیلنج، فُڈ چیلنج۔ أسۍ چھِ تھاوان یہِ فُڈ چیلنج واریاہَن جایَن، تہٕ أسۍ تہِ آے یور۔ ییٚتہِ تھوٚو اَسہِ زٕ ژور چیلنج تہِ اَسہِ ییٚتنَس۔ دۄیو ترٛیٚیو کوٚر کَمپٕلیٖٹ، تُہۍ ہیٚکِو وٕچھِتھ یَپٲرۍ کیلہٕ آسہٕ یا رِستہٕ اوس یا اَدر کینٛہہ تہِ اوس، ٹھوٗل ووٗل ٲسۍ، تِم کٔرِکھ کَمپٕلیٖٹ۔ وۄنۍ چھِ اَسہِ یہِ بوے، تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ ژوڈرٕ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ یور۔ تہٕ تُہۍ کیٛاہ کَرنہِ ٲسِو آمٕتۍ؟ گِنٛدنہِ وِنٛدنہِ کینٛہہ ہُہ یہِ لۄکُٹ چکرس؟ چکرس، مطلب یہِ وٕچھنہِ پُچھنہِ یِم پوش ووش۔ تہٕ وۄنۍ کیٛاہ وٕچھِو تُہۍ؟ ییٚمہِ پوشُک ناو ؤنۍ تو مےٚ، ییٚمہِ پوشُک۔ روز۔ روز چھا تیز؟ روزٕے چھا یہِ؟ روز کَتہِ گوٚو؟ روز ہا گوٚو ہُہ بدل۔ چلو، تُہۍ کٔژمہِ چھِو پَران؟ تُہۍ کٔژمہِ چھِو پَران؟ وُنی چُنوٕ تۄہہِ اَسہِ ییٚتنَس پوٗنٛژِم۔ ژوٗرِم ہا پوٗنٛژِم؟ ژوٗرِم۔ فورتھٕ، فورتھٕ۔ کِنہٕ پوٗنٛژِم؟ ژوٗرِم۔ تَتھ منٛز آیہِ اَسہِ بَٹر۔ کیٛازِ یَتھ منٛز ٲسۍ تھوٚمُت 1، 2، 3، 4، 5، 6 تام۔ بَٹر وَٹر تَتھ منٛز ٲسۍ یِم۔ تُہۍ کٔرِو چیلنج۔ بَٹر چھُ کھیوٚن، تُلِتھ چھُ یہِ 15 سیکنڈن کھیوٚن، اگر نہٕ تُلِو کِہیٖنۍ، یہِ چھُ 30 سیکنڈن کھیوٚن۔ وَن سا۔ اگر تُہۍ یہِ کَوَر وَوَر تُلِو اَتھ، تیٚلہِ چھُ 15 سیکنڈن یہِ والُن بۄن کُن۔ اگر نہٕ، تیٚلہِ کۭتِس کالَس چھُ یہِ کھیوٚن؟ 30 سیکنڈن، یعنی تُلُن وُلُن چھُ یہِ ژےٚ پانَے، تیٚلہِ چھُے ژےٚ اوٚڑ مِنٹ۔ وَن سا۔ 30 سیکنڈ، ہُتھ پٲٹھۍ چھِ 15 سیکنڈ۔ وَن سا۔ آز تام آسہِ ژےٚ بَٹر کھیوٚمُت، مگر مےٚ چھُنہٕ باسان یِتھ کٲٹھۍ آسہِ ژےٚ کھیوٚمُت بَٹر۔ یِتھ کٲٹھۍ کھیوٚتھا ژےٚ بَٹر آز تام؟ سیوٚدُے کھیوٚتھا بَٹر؟ گۄڈٕنِکہِ لَٹہِ چھُ کھیوٚن۔ اگر ژےٚ زیوٗنُتھ، أسۍ دِمو ژےٚ پرٛایز اِنٹوٗ 2 کٔرِتھ۔ 60 چھِ یِم مٔلۍ، اَکھ گٔیے ژےٚ یِم 60۔ 120 رۄپیہِ دِمو أسۍ۔ وَن سا کیٛاہ چھُکھ ژٕ وَنان؟ فیضان صٲب، ٹھیٖک چھا؟ تُلنَے، تُلنَے۔ تُلنَے۔ یعنی چھِلکہٕ تُلنَے۔ 30 سیکنڈ۔ چلو، رَٹ سا ژٕ، وُنہِ چھُنہٕ تُلُن کِہیٖنۍ۔ پَتھرٕے بیٚہکھا؟ اَتھ کوٗتاہ چھُ مےٚ 60 سیکنڈ، چھُنہٕ؟ نہ، اوٚڑ مِنٹ۔ سیکنڈ۔ 30 سیکنڈ، ہا؟ اگر یہِ تُلٮ۪س پانَے، کَوَر کَڑَس پانَے، تیٚلہِ چھُس پَتہٕ 30 سیکنڈ۔ ژٕ چھُکھا پننہِ مرضی پٮ۪ٹھ؟ ہا؟ یہِ ہٮ۪کوس نا کھُلٲوِتھ؟ نہ، یہِ تھاو یِتھ پٲٹھۍ۔ تَلہ، ژٕ چھُکھا پننہِ مرضی پٮ۪ٹھ؟ ہا؟ ناو کیٛاہ چھُے ژےٚ؟ ارسلان۔ ارسلان۔ کٔشیٖرِ منٛز چھِ بے روزگٲری صحیح، وَن سا دوٗر کرنہٕ موٗجوٗب کیٛاہ کیٛاہ چھُ اَسہِ کَرُن، کٕم کٕم سٹیپ چھِ اَسہِ فالو کَرٕنۍ؟ ہٮ۪ککھا ؤنِتھ؟ زندگی منٛز چھِ کانٛہہ تہِ مُشکِلات کَم۔ زندگی منٛز چھِ کانٛہہ تہِ مُشکِلات کَم۔ صحیح۔ پَکھ سا، کَرو سٹارٹ، کَرو أسۍ۔ بسم اللہ، پَکھ سا۔ أسۍ کیٛاہ باسان نۄقصانَس پٮ۪ٹھ آمٕتۍ یور، فیضان صٲب؟ ہاں؟ أسۍ ٲسۍ نۄقصانَس پٮ۪ٹھ آمٕتۍ۔ چلو، چلو، ییٚتنَس کوٚر أمۍ یہِ۔ فیضان صٲب، تھاو، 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 وَلہٕ بَچہِ نہٕ ژےٚ یہِ۔ Tissue, tissue. ییٚتنَس تۄہہِ اَسہِ بَٹر پیوٗنٛتاہ اَکھ، 60 ہِنٛز، ہاں؟ مےٚ باسان اَسہِ ٲس تھاوٕنۍ سۄ ہۄ سیٖر۔ اَسہِ ٲس تھاوٕنۍ اَتھ ٹایمَس منٛز سۄ سیٖر۔ ہاں؟ چلو، تہٕ ییٚمۍ کوٚر ییٚتنَس پارٹِسِپیٹ، ییٚمۍ۔ آز کَرو أسۍ دوٚیمہِ لَٹہِ۔ آز اَسہِ چھُ اَسہِ کوٚرمُت اَکہِ وِزِ مدیَن خٲص منٛز گوٗگٕل پے۔ وۄنۍ کَرو أسۍ ییٚتنَس، یِمو سا ترٛٲے نہٕ یَلہٕ کِہیٖنۍ، دوٚپُکھ نہ سا، یہِ ہسا چھُ ضروٗری کَرُن۔ کیٛاہ حظ؟ 9541؟ نہ تھاو، پَتہٕ چھِنہٕ نمبر وَنُن کینٛہہ، یَتھ پٮ۪ٹھ لیکھ، یَتھ پٮ۪ٹھ۔ ساہوٗ ساحِل۔ ہاں؟ ساحِل بٹ ہا، ساحِل بٹ، ساحِل بِلال۔ ساحِل بِلال چھُکھا؟ ہاں؟ چھُکھا ساحِل؟ یہِ نا بیٚیہِ کٲنٛسہِ گژھان۔ 120 ہے، جی پے تُرنت۔ سُہ روزُکھ نا۔ ہے، یہِ ہسا چھِ وَنان، ژےٚ ہسا دیُتُتھ فیضان صٲب پِنٕے غلط۔ ہے، نا گوٚو۔ Thank you, sir. 120 ہے، چلو۔ چلو، لیٖڈر رۄبَس حوالہٕ۔ مۄکلے شاے، مۄکلے؟ مۄکلے۔ گوٚو حظ کلیئر؟ برادر چھِ ییٚتنَس، اَسہِ ؤنۍ تو ییٚمیُک ناو، تُہۍ آیِو یور۔ ٹُلِپ۔ ٹُلِپ کیٛاہ؟ ٹُلِپ کیٛاہ؟ ہاں؟ ٹُلِپ چھِ وَنان۔ مطلب یوٗتاہ نَژے یِم، ہاں؟ فیضان صٲب، یوٗتاہ نَژے یِم۔ البتہ ناو چھُنہٕ کٲنٛسے پَے۔ ہے، أمِس حظ چھِ پَے۔ Red dynasty. یہِ کَتھ منٛز کوٚڑُکھ؟ گوٗگلہٕ پٮ۪ٹھ۔ چلو، چلو، شُکریہ، شُکریہ۔ یہِ گوٚو نایٹُک وِیو تہٕ وۄنۍ مۄکلو اَسہِ چیلنج کٔرِتھ، وۄنۍ نیرو أسۍ گرٕ۔ پٔکِو تُہۍ تہِ وٕچھِو وۄنۍ وَتیُک وِیو۔ ژھُن فیصل صٲبن ڈسٹ دٲرِتھ یُس ژھۄٹھ درٛاو اَتھ ییٚتی ڈسٹ بِنَس منٛز۔ ہُہ گوٚو رِستُک، یہِ گوٚو کبابُک، یِم گٔے کیلہٕ چیلنج، رِستہٕ چیلنج، کباب چیلنج، تھَمہِ چیلنج، ٹھوٗلہٕ چیلنج۔ ٹھوٗلہٕ چیلنج، کیٛاہ کیلہٕ چیلنج، ٹھوٗلہٕ چیلنج، بیگ چیلنج۔ کٔژ چیلنج ٲسۍ اَسہِ تھٲومٕتۍ؟ شےٚ۔ مۄکلے۔ شیٚیو منٛز زیٖنِکھ زٕ۔ شیٚیو منٛز زیٖنِکھ زٕ۔ تہٕ وَلہٕ یَپٲرۍ۔ باقی ہوٗرۍ یِمو۔ ییٚتٮ۪ن چھُکھ بیٚہنہٕ خٲطرٕ جایا بَنٲومٕژ نایٹہٕ خٲطرٕ، مطلب کہِ شام ٹایمَن۔ بَڑٕ اَصٕل حِساب۔ وَلہٕ سا ہے فیصل صٲب، أسۍ کَپٲرۍ نیرو؟ یَپٲرۍ کوٚت وَسَکھ؟ ٹُلپہِ مٔنٛزۍ۔ اور ہٮ۪کو نہٕ ؤسِتھٕے، یہِ چھُ بنٛد۔ اور چھِنہٕ ایلاوڈٕے منٛز وَسُن، اَتھ چھِ فاین گژھان۔ یہِ چھے ژےٚ پَتہ؟ وۄنۍ درٛاے أسۍ ٹوٗلِپ گاڈنہٕ واپس۔ سا فیصل صٲب، ییٚتہِ گٔے اٮ۪نٹرٛی بنٛد، اور اَژُن گوٚو وۄنۍ بنٛد۔ وٕچھ سا، وۄنۍ یِم تہِ ٲسۍ، تِم تہِ درٛاے، وۄنۍ چھِ کینٛہہ اَتہِ بٔچِتھ۔ اَتہِ کیٛاہ کَرٕ وۄنۍ گٔٹِس منٛز؟ بہتر چھُ نیرنُے، پَکھ سا یِکُنے فیصل صٲب۔ وٕچھ سا ہے جِناب، یہِ گوٚو وۄنۍ ٹریفِک جام۔ یہِ گوٚو وۄنۍ ٹریفِک جام، یہِ چھُ اور پٮ۪ٹھ۔ یَتھ چھِنہٕ وۄنۍ آن ٹریفِک جامَس۔ مگر اَتھ چھِ بایِک، بایکہِ وٲلۍ چھِ بٔچِتھ آسان۔ بایکہِ وٲلۍ کَڑان کُنہِ کِنۍ تہِ جاے۔ یہِ گٔے ڈبل ڈیکر بس، دوٗپوٗر بس۔ جام کوٗتاہ چھُ یہِ؟ ییٚمہِ جامہٕ منٛز کر نیرو أسۍ؟ توتہِ چھِنہٕ اَسہِ گٲڑۍ۔ گٲڑۍ آسہِ ہا، اَسہِ اوس راتَس بِہُن یَپٲری۔ اوس نہ؟ سُہ 10-12 تام بِہُن یَپٲری تیٚلہِ۔